مگر ییٚمہِ ساتہٕ أسۍ ذبح کَرَکھ کایناتَس آگہٕ سٕنٛدِ خٲطرٕ یہِ پَنُن جانوَر ژٕ آسَکھ یِہوٚے دُعا پَران اِنی وجہ تہٕ وجہ لِلزی فطر السماوات والارض حنیفا وما انا من المشركين قل ان صلاتي ونسكي ومحياي ومماتي لله رب العالمين ونن کیا چھ اس قل ان صلاتي اے عرش مجید چار یہ حظ بہ نماز ادا کر یہ اس چاہنی خاطر پنہ خاطر تہ مے چھ نہ امس ذاتی مباد مے چھ رب العالمین ژٕ گژھکھ نہ ریج روز ونو سکی بہ حظ قربانی چھس کران ربا یہ تہ چاہنی خاطر اوے چھ علماء کرام یتھ کتھ پہ اتفاق تھے اگر اللہ تعالیٰ سند ناو بغیر کان جانور یہ ذبح کرنے بیس ناوس پہ یہ کا چھ ہر یہ جانور چھ حرام گژھان یہ جانور چھ کیاز جانور سن یہ ذبح تہ گژھ گژھن کم سندس ناوس پہ حضرت قل ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین ژٕ چھُ مہادٕ کَران مہادٕ یِتھ پٲٹھۍ ژٕ سورہ فاتحس منٛز چھُکھ مہادٕ کَران اَسہِ چھِ لُکھ وَنان ہے یہِ کَٹھ حظ چھُ ہے وۄنۍ کیٛاہ گژھِ اَمہِ سۭتۍ یہِ حلال چھُ مےٚ نیوٗ قبرِ پٮ۪ٹھ مےٚ کیٛاہ پَرواے مےٚ نیوٗ فلٲنۍ برٛنٛگَس پٮ۪ٹھ مےٚ کیٛاہ پَرٕ مےٚ نیوٗ فلٲنۍ ؤلی سٕنٛدِس اَتھ جایہِ پٮ۪ٹھ اَتھ حظ کوٚرُم ذبح اَمہِ سۭتۍ کیٛاہ گوٚو اَتھ بہٕ چھُس بِسمہِ اللہ پَران نہ خٲلی بِسمہِ اللہ چھُنہٕ شَرٕ مُسلمانہِ اگر ژےٚ بِسمہِ اللہ مٔشِد تہِ گژھی مگر ژٕ چھُکھ نِیت کٔرِتھ یہِ زٕ کَٹھ ژھُن بہٕ ذبح کَران کایناتِس آگہٕ سٕنٛدِس ناوَس پٮ۪ٹھ چون بِسمہِ اللہ مٔشِد کَرُن کَری نہٕ ژےٚ کانٛہہ تہِ عرٕج مگر اگر بِسمہِ اللہ تہِ پَرَکھ چٲنۍ نِیت آسہِ یہِ چھِ فلٲنِس ؤلی سٕنٛدِس ناوَس پٮ۪ٹھ چون ذبح گوٚو حرام